اگر والدین میں سے کوئی ایک یا دونوں تمہارے پاس بڑھاپے کو پہنچ جائیں تو انہیں اف تک نہ کہو اور نہ انہیں جھڑکو، بلکہ ان سے عزت کے ساتھ بات کیا کرو۔ اور تمہارے پروردگار نے یہ حکم دیا ہے کہ اس کے سوا کسی کی عبادت نہ کرو اور والدین کے ساتھ اچھا سلوک کرو۔ اللہ تعالیٰ ہن ٲس اَسہِ اکھ بٔڑ نعمت عطا کٔرمٕژ۔ سۄ بٔڑ نعمت ٲس مول موج۔ اور یہ دعا کرو کہ یا رب، جس طرح انہوں نے میرے بچپن میں مجھے پالا ہے، آپ بھی ان کے ساتھ رحمت کا معاملہ کیجیے۔ افسوس چھُ کہِ اَسہِ کٔر اَتھ نعمتَس بے قدری۔ سانٮ۪ن گرن منٛز چھِ آز بیٛارٮ۪ن چھِ قدر، ہوٗنٮ۪ن چھِ قدر، لیکن افسوس مٲلِس ماجہِ چھِنہٕ قدر کِہیٖنۍ۔ بد دعا کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم خطبہ ہیٚرِ پٮ۪ٹھ تشریف نِوان اور دعا چھِ کران حضرت جبریل امین اور آمین چھِ کران کائناتُک سردار محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور اکھ دعا کوٚرُکھ یہِ تہِ کہِ جبریل امینو دوٚپُکھ، ہلاک تہٕ برباد گٔژھِن سُہ شخص ییٚمِس مول موج اوس اور پتہٕ تٔجِس نہٕ مٲلِس ماجہِ قدر کران کِہیٖنۍ، مٲلِس ماجہِ کٔرٕن نہٕ خدمت کِہیٖنۍ، ہلاک تہٕ برباد گٔژھِن سُہ شخص۔ اور آمین کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس یہِ مول موج چھُ، یہِ چھِ اکھ واریاہ بٔڑ نعمت۔ افسوس چھُ کہِ أسۍ چھِ یِمن آز بے قدری کران۔ أسۍ چھِ پیٖرن تہٕ فقیٖرن گژھان دُعا خٲطرٕ۔ اگر ژٕ مٲلِس ماجہِ خدمت کرکھ اور چانہِ ماجہِ ہٕنٛدِ زبانہِ منٛز نیرِ دُعا، نیر گوٚبرا میون خۄداے کٔرنے آباد، چون بیڑا گژھِ پار۔ لیکن افسوس، اَسہِ کوٚر یِمن مٲلِس ماجہِ کٔر اَسہِ سٮ۪ٹھاہ بے قدری۔ أسۍ چھِ مٲلِس ماجہِ، أزِکۍ جوان چھِ مٲلِس ماجہِ واپس وۄتھان، أزچہِ کورِ چھِ ماجہِ واپس وۄتھان۔ حالانکہِ مول موج یہِ چھِ اَکہِ لٹہِ مِلان، یہِ چھِنہٕ بار بار مِلان کِہیٖنۍ۔ مٲلِس ماجہِ ہُنٛد چھُ واریاہ بے حد حق۔ اَکہِ لٹہِ چھُ رسول اکرم صلی اللہ علیہ وسلم، اگر مےٚ موج آسہِ ہا زِندٕ اور نٮ۪ماز آسہِ ہا پرناوان، یورٕ گژھِ ہا مےٚ آلو، دوٚپُن، بہٕ ژَٹہٕ ہا نٮ۪مازٕے گۄڈٕ، بوزٕ ہا بہٕ ماجہِ ہُنٛد آلو، بہٕ کَرٕ ہَس لبیک یا اُمی۔ اگر ژےٚ مول موج چھی رٲضۍ، ژےٚ چھی خۄدا تہِ رٲضۍ، ژےٚ چھی رسول اکرم صلی اللہ علیہ وسلم تہِ رٲضۍ۔ اگر ژےٚ مول موج ناراض چھی، ژےٚ چھی اللہ تہِ ناراض، ژےٚ چھی رسول اکرم صلی اللہ علیہ وسلم تہِ ناراض۔ صحابی اکھ آو نا، دوٚپنَس، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حظ نیرٕ ہا جہادس۔ دوٚپنَس، موج چھے زِندٕ؟ دوٚپنَس، آ یا رسول اللہ صلی اللہ علیہ وسلم، موج حظ چھم زِندٕ۔ دوٚپنَس، نیر ماجہِ کر خدمت، یِہوٚے چھی بوٚڑ جہاد۔ اویس قرنی رحمۃ اللہ علیہ اوس دۄہ راتھ تڑپان کہِ بہٕ کرٕ ہا دیٖدار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ لیکن موج ٲسٕس افسوس، ماجہِ ہٕنٛدِ خدمتن دیُتنَس نہٕ نیرنہٕ کِہیٖنۍ۔ اور حضور اکرم صلی اللہ علیہ وسلم ووٚن حضرت عمر فاروق رضی اللہ تعالیٰ عنہس، اگر میرے بعد کوئی نبی ہوتا تو وہ عمر بن خطاب ہوتے۔ عمر، عمر بن الخطاب۔ اور بیٚیہِ تہِ ٲسۍ کینٛہہ صحابی سۭتۍ۔ دوٚپُکھ، میون فلٲنۍ چھُ اکھ قرنس منٛز روزان، اویس قرنی رحمۃ اللہ علیہ، تٔمِس ؤنِو کہِ حضور صلی اللہ علیہ وسلم سوزے سلام۔ اور یُتھُے یِم صحابی درٛاے اور اویس قرنی رحمۃ اللہ علیہ نِش وٲتۍ، اور اویس قرنی رحمۃ اللہ علیہ دوٚپُس، حضور اکرم صلی اللہ علیہ وسلمو سوزے سلام اور دوٚپہے، میانہِ اُمتہٕ خٲطرٕ کٔرۍ زِ دُعا۔ آز چھِ سٲنۍ جوان، ٹرینڈ چھُ بنیومُت سٲنِس سماجس منٛز، اور کورِ تہِ چھِ اتھ منٛز مُلوث اور لڑکہٕ تہِ چھِ اتھ منٛز مُلوث۔ آز چھِ لڑکہٕ تہِ ٹیٹو تراوان اور کورِ تہِ ٹیٹو تراوان۔ یہ کیسا دین ہے؟ حضور اکرم صلی اللہ علیہ وسلم ہیٚچھنٲے أسۍ یِہوٚے۔ اور میونُے مُسلمان بوے چھُ ٹیٹو تراوان اور میٲنۍ مُسلمان بیٚنی چھِ ٹیٹو تراوان۔ اور یِم چھِ دعویٰ کران کہِ أسۍ آسو پگاہ محمد رسول اللہ صلی اللہ علیہ وسلم صفن منٛز کھڑا۔ حدیث چھِ، "من تشبہ قوما فہو منہم"۔ ییٚمۍ یتھ قومس سۭتۍ تشابہت کٔر، مشابہت کٔر، پگاہ وۄتھِ سُہ تٔتھۍ قومس سۭتۍ۔ اور أمۍ سُنٛد سٹرکچر، أمۍ سُنٛد حُلیہ چھُ یہوٗدٮ۪ن تہٕ نصارن ہُنٛد، اور یہِ چھےٚ توقع کران کہِ بہٕ آسہٕ پگاہ محمد رسول صفس منٛز کھڑا۔ یاد کر سُہ دۄہ ییٚلہِ روزِ محشر لگہِ اور سٲری گژھن کھڑا اور صف در صف آسن سٲری، اور محمد رسول اللہ سُنٛد صف آسہِ الگ اور مُسلمان آسن اتھ منٛز، اور اللہ بچٲیِن، اللہ بچٲیِن، ژٕ آسکھ یہوٗدٮ۪ن تہٕ نصارن منٛز۔ اور یِم لڑکی ٹیٹو تراوان چھِ، کیا یہِ تہٕ بیٚیہِ پردٕ کرن واجٮ۪ن کوٗر گژھِ ہا برابر؟ کیا اللہ ان کو کل ایک ساتھ اٹھائے گا؟ کل حساب ہوگا، سورُے نیرِ الگ، توٚمُل نیرِ الگ، کنہٕ نیرِ الگ، یِتھَے پٲٹھۍ نیرن تَتہِ سٲری الگ۔ وٕنکیٚس چھِ سٲری صف در صف، پگاہ گژھن تمام نیرن تَتہِ الگ۔ یُتھُے اللہ تعالیٰ، "وامتازوا الیوم ایھا المجرمون"، اے مجرمو، الگ گٔژھِو، آج تم الگ ہو جاؤ، آج آپ کو اجازت نہیں ہے ان میں بیٹھنے کی۔ ییٚتہِ چھِ سٲری رَلہٕ، ییٚتہِ چھِ نیک تہٕ نیکوکار تہِ، ییٚتہِ چھِ بدکار تہِ، سٲری چھِ رَلہٕ۔ اور اللہ تعالیٰ سُنٛد فضل کرم چھُ کہِ اللہ تعالیٰ چھُ پردٕ کٔرِتھ سارنٕے، لیکن تَتہِ روزِ نہٕ کٕہٕنۍ تہِ پردٕ۔ بد نیرن الگ، نیک نیرن الگ، اور تَمہِ ساتہٕ کُس بُتھ ہٲیِو تُہۍ محمد رسول اللہ صلی اللہ علیہ وسلم؟ مرحبا چھِ تِمن کورٮ۪ن یِم أزکِس دورس منٛز وٕنکیٚس تہِ پردٕ چھِ کران۔ اللہ تعالیٰ کٔرِن تِمن تِہنٛدِس پردس کٔرِن حفاظت، تِہنٛدِس عصمتس کٔرِن حفاظت۔ نعوذ باللہ، سائنس سۭتۍ چھُ قرآن گژھان پروف؟ نہ، بلکہ قرآن سے آج سائنس پروف ہو رہا ہے۔ سائنس چھُ آز پروف کران، قرآنن کوٚر آز برونٛہہ 1450 ؤری برونٛہہ پروف۔ سائنس آج کر رہی ہے۔ اور أزیُک جوان پٔرۍ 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 ایتھیسٹ بنیومُت کہِ دپان آینسٹاینن دِژ بٔلۍ، محمد صلی اللہ علیہ وسلمو کیٛاہ دیُت اَسہِ؟ او نادانا، ژٕ اوسُکھ شکلہِ انسان، مگر انسانیت نِش اوسُکھ بے خبر۔ ژےٚ دِژ مےٚ انسانیت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژٕ کوٚڑُکھ انہِ گٹہِ منٛز نٮ۪بر محمد رسول اللہ۔ یتیٖمن دیُت سہارٕ محمد رسول اللہ۔ کورٮ۪ن اوس نہٕ کانٛہہ عزتٕے، یِمن ٲسۍ زِندٕ نِوان دفنٲیِتھ۔ کورٮ۪ن دیُت عزت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یہِ چھِ دعا محمد رسول اللہ صلی اللہ علیہ وسلم۔ بار بار ٲسۍ کران دعا پروردگارس کُن، اے میانہِ رۄبا، یہِ نا میٲنِس اُمتس شکلہٕ بدلاوکھ۔ رۄبا، بے عذاب دیٖزکھ، وارٕ وارٕ دیٖزکھ، کنہٕ دٔڑ آسہِ کران۔ قتل کۭتیٛاہ عام چھِ، انسانس چھِنہٕ ویلیوٗے۔ وۄنۍ چھُ کۄکر پوٗت آسان مارُن، ژھٕنکھ شرٛاکہٕ اکھ أکِس دٲرۍ دٲرۍ۔ برونٛہہ ییٚلہِ قتل گژھِ ہا، خوف اوس آسان، فلٲنۍ جایہِ گوٚو قتل۔ آج دیکھو سوشل میڈیا پہ ہر نیوز آ رہی ہے، فلٲنۍ ژھُن فلٲنِس شرٛاکھ، فلٲنۍ ژھُن فلٲنِس شرٛاکھ۔ انسان کا ویلیو ہی نہیں۔ اور یہِ چھِ قیامتٕچ علامت تہِ۔ قتل گژھن عام، لڑکین ہٕنٛز تعداد گژھِ زیادٕ، مرد گژھن کم۔ قومِ لوٗطن کٔر غلطی، اللہ تعالیٰ نے ان کو پلٹ دیا۔ بیٚیہِ سٲنۍ موج بیٚنہِ ژوٚٹ چھےٚ لاگان یِتھَے پٲٹھۍ، تُل اللہ تعالیٰ نِن تھوٚد پٮ۪ٹھ بۄنہٕ کوٚڑنکھ ٹاس۔ پتہٕ چھُنہٕ اللہ تعالیٰ وٕچھان کُس چھُ اَتٮ۪ن نیکوکار تہٕ کُس چھُ۔ کووِڈ آو، یہِ کیٛاہ ٲس؟ اللہ چاہتا تھا ہمیں ایک ساتھ میں ختم کر دیتا۔ زٔمیٖن چھِ آسان آلو دِوان رۄبَس، دَپان چھُس، میٛانہِ رۄبا، ژٕ دِ مےٚ اِجازت۔ یہِ چھا یَتھ زٔمیٖنَس پٮ۪ٹھ گۄناہ کران؟ یہِ چھا یَتھ زٔمیٖنَس پٮ۪ٹھ، چٲنِس زٔمیٖنَس پٮ۪ٹھ نافرمٲنی کران؟ میٛانہِ رۄبہٕ، ژٕ دِ مےٚ حُکُم، ژٕ ژھٕنَن بہٕ زِندَے نٮ۪نٛگلٲیِتھ۔ اے رۄبا، چھا چانہِ زٔمیٖن پٮ۪ٹھ ڈانس تہٕ ڈسکو کران؟ رۄبا، ژٕ دِ مےٚ اِجازت، ژٕ کر مےٚ زِندٕ نِگل ژٕ ژھٕنَن بہٕ زِندَے نٮ۪نٛگلٲیِتھ۔ ژٕ دِ مےٚ رۄبا اِجازت۔ دعا چھِ یِوان بُتھِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور ہمارے اتنے گناہ ہیں، ہم تو جینے کے قابل نہیں۔ أسۍ گژھِ آسُن اللہ تعالیٰ ہن قبرِ تلہٕ پٮ۪ٹھ ژھُنمُت کٔرِتھ۔ رول ماڈل، سون ہیرو چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تٔمۍ سٕنٛدٮ۪ن طریٖقن منٛز چھِ کامیٲبی۔ تٔمۍ سٕنٛدٮ۪ن طریٖقن منٛز چھِ، اگر ژےٚ نعوذ باللہ محمد رسول طریٖقہٕ ترٛووُتھ، ژٕ چھُکھ ناکام۔ زندگی ہُنٛد ہر کانٛہہ چیٖز ہیٚچھنٲونَس تٔمۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اِوٕن یہِ تہِ باتھ روٗم چھُ اَژُن، اَتہِ کِتھ پٲٹھۍ چھُ بِہُن، یہِ تہِ ہیٚچھنوو محمد رسول اللہ صلی اللہ علیہ وسلم۔ باتھ روم میں بیٹھنے کا طریقہ بھی محمد رسول نے آپ کو سکھایا۔ اور ہم بولتے ہیں کہ محمد صلی اللہ علیہ وسلم نے ہمیں کیا دیا؟ اسی لیے ٹاٹھو پننہِ، مےٚ کیٛاہ ووٚن؟ بخاری شریف حدیث چھُ۔ توٚتامَتھ چھُے نہٕ ایمان مکمل، یوٚتام نہٕ پننہِ پانہٕ کھۄتہٕ ٹوٹھ، اپنی جان سے بھی پیارا، اپنے ماں باپ سے بھی پیارا، اپنے اولاد سے بھی پیارا، اپنے مال سے بھی پیارا کون ہو؟ محمد رسول اللہ۔ تب آپ کا ایمان کمپلیٹ ہے، ورنہ آپ کا ایمان انکمپلیٹ ہے۔ اگر آپ کو نعوذ باللہ اپنی جان سے پیارا نہ ہو محمد رسول اللہ، پننہِ جانہٕ کھۄتہٕ تہِ چھُ ٹوٹھ تھاوُن کُس؟ پننِس مٲلِس ماجہِ ہٕنٛدِ کھۄتہٕ تہِ، پننہِ اولادو کھۄتہٕ تہِ۔ کوئی قیمتی چیز ہے آپ کے پاس، اس سے بھی پیارا کس کو رکھنا ہے؟ محمد رسول اللہ۔ تب جا کے آپ کا ایمان کیا ہوتا ہے؟ مکمل۔ وينجي الله الذين اتقوا بمفازتهم لا يمسهم السوء ولا هم يحزنون. سبح اسم ربك الأعلى. ٹی وی یَس چھِ یِوان شامَس میز پوش ترٛاونہٕ۔ پاور گژھِ، اَتھ چھِ یِوان پٮ۪ٹھ پردٕ ہن ترٛاونہٕ۔ جاؤ اپنے گھروں میں قرآن چیک کرو۔ اکھ اکھ ٲنٹ گرٕ چھِ تِمن قرآنن کھٔژمٕژ۔ پڑھنے والا ہے ہی نہیں کوئی۔ یتھ گرس منٛز نہٕ قرآنٕچ تلاوت آسہِ گژھان کِہیٖنۍ۔ یہِ چھُ قرآن۔ رات کے آخری حصے میں اللہ کے سامنے کھڑا ہوتا ہے اور یا اللہ، یہِ چھُنہٕ میون حق ادا کران کِہیٖنۍ، یہِ چھُنہٕ مےٚ پران کِہیٖنۍ۔ یا اللہ، یہ میری تلاوت نہیں کرتا، اس گھر کو برباد کر دو، اس گھر کو برباد کر دو۔ یہِ قرآن چھُ، اللہ تعالیٰ ونان سورۃ الحشرس منٛز غالباً، دپان، اگر اسہِ یہِ قرآن، اگر ہم نے یہ کلام اللہ پہاڑوں پر نازل کیا ہوتا تو پہاڑ یہ پکڑ نہیں سکتے، پہاڑ ہٮ۪کن نہٕ یہِ ژٲلِتھ کِہیٖنۍ، پہاڑن آسہِ ہا سوٗر گوٚمُت، پہاڑ جل کر راکھ میں بن جاتے، پہاڑوں کی راکھ بن جاتی۔ اللہ نے سجانے کے لیے نہیں دیا ہے۔ چھُ پرُن، أمۍ کِس حرفس حرفس چھِ معرفت ژھانڈٕنۍ، اس پہ اللہ کی محبت ہے، اتھ پٮ۪ٹھ چھِ عمل کرٕنۍ۔ اسہِ کوٚر قرآن صرف امہِ موٗجوٗب کہِ أکِس حرفس چھِ 10 نیکی، دۄن گٔے 20، ترٛٮ۪ن گٔے 30۔ اس سے زیادہ ہم سوچتے ہی نہیں ہے۔ یہِ قرآن مےٚ ہیٚچھناوان کیٛاہ؟ یہِ قرآن مےٚ انسان بناوان، یہِ قرآن چھُ مےٚ تمیٖز تمدُن دِوان۔ یہِ چھُ کیٛاہ؟ قرآن ہے کلام اللہ، اس میں اللہ کی محبت ہے۔ اَتہِ چھُ ژھانڈُن خدا صٲبُن محبت۔ ہم نے کبھی اس انداز سے قرآن کو دیکھا ہی نہیں۔ تیٚلہِ آسہِ نہٕ ژےٚ تہٕ مےٚ منٛز کِہیٖنۍ حسد بغض۔ قرآن چھُ سُہ کِتاب یُس انصاف، عدل، حرام، حلال، اَمِچ پہچان چھُ کرناوان۔ کیا دنیا کی کوئی کتاب ہے جس میں لکھا ہے کہ خنزیر کھانا حرام ہے؟ یہ حلال، حرام، تمیز، تمدن، یہ آپ کو کون سکھاتا ہے؟ یہِ چھُ تۄہہِ قرآن مجید ہیٚچھناوان۔ اور ہم اسی قرآن سے دور چلے جاتے ہیں۔ اَسہِ ترٛوو یِہوٚے قرآن کیٛاہ؟ اَسہِ ترٛوو یہِ قرآن دوٗر، اَسہِ کوٚر نہٕ اَتھ سۭتۍ محبت۔ مثوى للمتكبرين. وينجي الله الذين اتقوا بمفازتهم لا يمسهم السوء ولا هم يحزنون. وينجي الله الذين اتقوا بمفازتهم لا يمسهم السوء ولا هم يحزنون. وينجي الله الذين اتقوا بمفازتهم لا يمسهم السوء ولا هم يحزنون. الله خالق كل شيء وهو على كل شيء، وهو على كل شيء وكيل. صدق الله العظيم. سبح اسم ربك الأعلى. الذي خلق فسوى. والذي قدر فهدى. والذي أخرج المرعى فجعله غثاء أحوى. سنقرئك فلا تنسى. إلا ما شاء الله. إنه يعلم الجهر وما يخفى. ونيسرك لليسرى. فذكر إن نفعت الذكرى. سيذكر من يخشى ويتجنبها الأشقى. الذي يصلى النار الكبرى ثم لا يموت فيها ولا يحيا. قد أفلح من تزكى وذكر اسم ربه فصلى. بل تؤثرون الحياة الدنيا والآخرة خير وأبقى. إن هذا لفي الصحف الأولى، صحف إبراهيم وموسى.